گژھِ کم ییٚتہِ چھُ بابا نصیٖبن گژھن ڈول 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 وایان وایان اوسُس بہٕ کران خلقن جمع پتہٕ اوسُس بہٕ تٔتی وَنان کتھ تۄہہِ کٔژ وۄنۍ نِندٕر تَلس پتھر بِہِو تُہۍ سٲری کھڑا تَمے ووٚنمو یَلہٕ ییٚلہِ تہِ اولیاء کرامو کانٛہہ چھُ یُس دیٖنَس قریٖب تِمو چھُ تٔمِس گۄڈنیٚتھٕے دعوت دِژمٕژ دیٖنٕچ کیٚنٛہہ تِمو چھُ گۄڈٕ تٔمِس پیار کوٚرمُت وُچھ خواجے اجمیٖر آو ہِندُستان کوٗتاہ تِمن اوس نارس سۭتۍ کَتھ سۭتۍ خاجہِ صٲبن زول نارٕے تِم آیہِ نا توٚتَن دوٚپ نہٕ مُریٖدن درویشن دوٚپ نہٕ کھٮ۪ن چٮ۪ن تھٲیِو تَیار ہُم آیہِ نارس ییٚتہِ چھُوا ییٚلہِ اَتہِ کھیوٚکھ چوٚکھ کِردار وُچھُکھ یِمو دوٚپ اورے اَسہِ تہِ ؤنِو حظ پَنُن کٔلمہٕ پیار محبت قدر احترام کُن تہٕ کنزن آوے چلوٕ ماران دراوے نحنو اقرب باوے یار گژھو دیوے آشکارا دراوے صورتن من ساوے چھُس محمد پانہٕ عہد ہاوے کُس ناوے نُن سُہ احمد درٛاوے یار گژھو دیوے نُن سُہ احمد درٛاوے یار گژھو دیوے لوگن اتھ کانٛہہ چارے یار گژھو دیوے لوگن اتھ کانٛہہ اپنے ہاتھوں کو اوپر کھڑا کرو خدا کو شہید بشیر مان کر مصطفیٰ کو حاضر ناظر مان کر اپنے دل کی گواہی کا اظہار کرو یس مشن میں تہ برٹ کن بیان کر حنبی مذہب صوبی مشرب ونو تیار چھا بولو آپ کی جوانی تیار ہے نبی سندس اظہار پاس نبی تار خدایا ہم